علی اکبر چھُ اشارٕ کران پننِس سیٖنَے مُبارکس کُن۔ امام حسینن وُچھ اکھ بوٚڑ بار نیزٕ، یہِ وُچھُن پیوست گوٚمُت علی اکبر نِس۔ پیوست گوٚمُت علی اکبر نِس۔ امام حسینن کوٚڑ یہِ تیٖر، نٮ۪صٕف تیٖر درٛاو، نٮ۪صٕف۔ ییٚلہِ دوٚیمہِ لٹہِ امام حسینن پنُن دستِ نازنیٖن ترٛوو، وۄنۍ درٛاو نہٕ علی اکبر نہِ سیٖنہٕ منٛزٕ نٲزے یوت کینٛہہ۔ اگر سیٖنس منٛز تیٖر چھُ، قبرِ منٛز دِیِو فریاد۔ وۄنۍ درٛاو نہٕ علی اکبر نہِ سیٖنہٕ منٛزٕ نٲزے یوت درٛاو نہٕ کینٛہہ، بلکہِ علی اکبرُن جگرِ مُبارک تہِ درٛاو۔ باقین ثابتن متعلق یہِ عقیدٕ اَسہِ، تِمو ییٚلہِ گۄڈٕ کٲم کٔر، تِمو کوٚر باقیو لوٗکو کوٚر تی، یہِ قرآنِ مجیدس منٛز لیکھِتھ اوس۔ باقٕے سپٕدۍ تمام عمل پیرا قرآنِ مجیدٕکۍ۔ یہِ قرآنس منٛز فرمان اوس، سُہ عملو لوٗکو، سُہ عملو متقیو، پرہیزگارو، عابدو، عالمو۔ مگر اہلِ بیتن پٮ۪ٹھ چھُنہٕ اَسہِ اعتماد، یہِ اعتقاد، یہِ یقیٖن، بلکہِ سون عقیدٕ چھُ یہِ، یۄس کٲم اہلِ بیتو دُنیاہَس منٛز کٔر، تٔتھۍ کامہِ بنیو وِزِ وِزِ تہٕ ہَنہِ ہَنہِ قرآنِ مجیٖد۔ اللهم صل على محمد وآل محمد۔ تَوَے چھِ گۄڈٕ بحالتِ رکوع امیر المومنین وٲج دِوان، پتہٕ چھِ گژھان قرآنِ مجیدٕچ آیت نٲزِل، آیت النبوی۔ گۄڈٕ دِوان وٲج امیر المومنین، پتہٕ گژھان قرآنِ مجیدٕچ آیت نٲزِل۔ گۄڈٕ اعلانِ امامت، پتہٕ آیہِ تحویل نٲزِل۔ یعنی گۄڈٕ اہلِ بیت کٲم کران، یِہنٛزِ کامہِ مُطٲبِق قرآنِ مجیٖد نٲزِل۔ اللہ۔ أسۍ ہٕنٛدِ نام و نام حاجات کر روا۔ آمین۔ مشکلن منٛز گیٖر دوست دار یِمو التماس سوٗزمُت چھُ، یتھ تہِ وسیٖلہٕ چھُ حضرت علی شیر یزدان پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس کر آسان۔ آمین۔ بیمارو بیمار دارو التماس سوٗزمُت۔ جناب سیدہ زہرا صلوات اللہ علیہا چھے شفیع وسیلہٕ، بیمارن کر شفاء کاملہ۔ آمین۔ صلوات بر محمد۔ اللهم صل على محمد وآل محمد۔ عرش پایہِ کُرسی نشینِ امامت۔ رہنما سوز خدای۔ اللهم صل على محمد وآل محمد۔ کوٚر گرم، کوٚر گرم معرکۂ ہدایت۔ وقت تۄہہِ کینٛہہ تہِ مثنوی بعض اصل پٲٹھۍ پرٕنۍ، ییٚمہِ ہیٚکہِ عزیٖزن یاد، أمۍ سُنٛد بَڑِ نہٕ پھُٹراوُن تہِ کینٛہہ۔ وۄنۍ کانٛہہ کانٛہہ مِصرٕ، اُمید چھُس کران تُہۍ کٔرِو نہٕ مجبوٗر سٲرٕے شعر پرنَس پٮ۪ٹھ کینٛہہ۔ کانٛہہ کانٛہہ مِصرٕ مٔنٛزۍ مٔنٛزۍ یاد پیٚیہِ۔ مےٚ چھُ کوٚرمُت واریاہ، واریاہ عٲلِم آز۔ کوٚر گرم۔ سایمو۔ کوٚر گرم معرکۂ ہدایت۔ کوٚر گرم معرکۂ ہدایت، ہدایتُک مٲدان، ہدایتُک جنگ، مٲدانِ جنگ۔ یہِ کوٚر گرم اکھ شوٗر جناب حضرت علی مرتضیٰ۔ پننہِ پننہِ سلامتی خٲطرٕ کٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ شوٗب لٲگِو کارس بارس، گرس بارس جناب امیر المومنین۔ آمین۔ عالمٕکۍ سایمو۔ کوٚر گرم معرکۂ ہدایت۔ امیر المومنین، صفات لا یزالی نو، یِم زن خداوند کریم سٕنٛدۍ صفات لا یزالی چھِ، تِمن کران چھُ تشریح، تفسیر امیر المومنین۔ یعنی تِم صفات، مثلاً مثال دِمہٕ بہٕ، کینٛہہ صفات چھِ خداوند کریمس تِم، یِم تٔمۍ سٕے یوت شوٗبن، اَسہِ شوٗبنٕے۔ مگر کینٛہہ صفت چھِ خداوند کریم ونان، یِم چھِ مےٚ منٛز تہِ بندا، یِم گژھنَے ژےٚ منٛز تہِ۔ خدا چھُ قہار، قہر کرن وول۔ یہِ شوٗبہِ صرف خدایہِ سٕے یوت۔ میانہِ بندٕ، ژٕ گژھکھ نہٕ قہار آسُن۔ خدا چھُ ضار، ضرر دِنہٕ وول۔ یہِ شوٗبہِ خدایہِ سٕے یوت۔ بندا، ژٕ گژھکھ نہٕ ضرر رسان آسُن، ضرر دِنہٕ وول آسُن پننٮ۪ن ہمساین، باین، بندن۔ خدا چھُ واحد، کُن، احد، یکتا۔ سُہ چھُے کُنُے۔ بندٕ، ژٕ گژھکھ نہٕ کُنُے تہٕ یکتا آسُن۔ سُہ خدا چھُ المتکبر، تکبر کرن وول۔ بندا، ژٕ گژھکھ نہٕ المتکبر آسُن، تکبر۔ مگر کینٛہہ صفت چھِ تِم، یِمن خدا فرماوان چھِ، یِم چھِ مےٚ منٛز تہِ، مگر میانہِ بندٕ پننہِ مقدور تہٕ مقدار اعتبار گژھن یِم ژےٚ منٛز تہِ۔ بہٕ خدا چھُس رازق، رزق دِنہٕ وول۔ ژٕ تہِ گژھکھ زٔمیٖنس پٮ۪ٹھ پننہِ مقدار آسُن رازق، رزق بٲگراوَن وول۔ بہٕ خدا چھُس ستار العیوب، بہٕ چھُس لُکن ہٕنٛدٮ۪ن عٲبن پٮ۪ٹھ پردٕ ترٛاوان۔ ژٕ تہِ گژھکھ میانہِ بندٕ آسُن پننٮ۪ن باین، عزیزن، دوستن ہٕنٛدٮ۪ن عیبن پٮ۪ٹھ پردٕ ترٛاوَن وول۔ ژٕ گژھکھ نہٕ تِم اُچھالٕنۍ، یِم چھِ خۄداے سٕنٛدۍ۔ اگر کانٛہہ کٲنٛسہِ پننِس بٲے سُنٛد، پننِس عزیز سُنٛد، پننِس دوست سُنٛد عیبس پٮ۪ٹھ پردٕ ترٛاوِ، یِم چھِ خۄداے سٕنٛدۍ صفت أمِس اِنسانس منٛز۔ صلوات پَرو۔ اللهم صل على محمد وآل محمد۔ نماز پران اوس شیرِ ذوالجلالے، کران تفسیر صفات لا یزالی نو، لا یزالی نو۔ کران تفسیر صفات لا اللهم صل على محمد وآل۔ مولا امیر علیہ السلام چھُ مسجد کوفس منٛز وعظ فرماوان۔ مولا، اللہ تعالیٰ ہینو ییٚمہِ ؤری سارنٕے دیٖدن مسجد کوفہ۔ آمین۔ مسجد کوفس منٛز چھُ وعظ فرماوان امیر المومنین۔ تانۍ پرژاو مردو۔ ہاران اَشہِ ژالے، یعنی اَشہِ ژالے، یعنی زن ڈوٹھ وٕچھو۔ ودان ودان ژاو شخصا۔ ہاران اَشہِ ژالے۔ تانۍ پرژاو مردو۔ تانۍ پرژاو مردو۔ اللهم صل على محمد وآل۔ گژھان تہِ کٔمِس نِش شیرِ خۄدایَس سوا؟ مولاہَس باز کَس نِش گژھان بیٚیہِ؟ یِمن خوشی آسان، لاچار آسان، دۄکھ آسان، غم آسان، تِم تہِ کَس گژھان؟ مولاہَس باز۔ یا مولا، أسۍ تہِ کَس گژھو ژےٚ باز؟ أسۍ تہِ کَس گژھو ژےٚ وَرٲے؟ تانۍ یِہوٚے گوٚو وَنُن یِہوٚے۔ دانہِ بَر ژاو مردا ہاران اَشہِ ژالے، زَن ڈوٹھ أچھو منٛز وَسان۔ تس شاہ کھارنس مجٲلی نوٚو۔ سُہ نہٕ چھُ ہٮ۪کان شاہ تہِ کھٲرِتھ۔ مسجد کوفس منٛز چھُ امیر المومنین، نفرا ژاو دروازٕ، تس شاہ کھارنس مجٲلی نوٚو۔ تس شاہ کھارنس در خدمت امیر المومنین۔ اصحاب گٔے حی اللہ، لوٗکھ گٔے حی اللہ، یہِ نفرے چھُ ودان ودان برونٛہہ کنہِ امیر المومنینس کیٛاہ ونٮ۪س۔ شیر خدا حضرت علی مرتضیٰ علیہ السلام چھُ پانہٕ ممبرس پٮ۪ٹھ تشریف۔ یہِ کیٛاہ ونان صاحبِ کلام؟ چھُ سٲیِل شاہس عرض کران، دیوان۔ چھُ سٲیِل شاہس عرض کران، دیوان۔ چھُ سٲیِل شاہس عرض کران، دیوان۔ دیوان۔ چھُ سٲیِل، ژےٚ ورٲے ژےٚ سوا کس وَنہٕ آگ میون۔ چھُ سٲیِل شاہس عرض کران، دیوان۔ ہاے ہاے۔ داد بوزُم یا، زن چھُ نجفس منٛز، زن چھُ نجف اشرف وٲتۍمٕتۍ۔ یہِ نہٕ اَتھ پٮ۪ٹھ یاد آسہِ شیرِ خدا۔ داد بوزُم یا شیر۔ أکِس أکِس دِلس پٮ۪ٹھ چھُ نظر شیرِ خدایہِ سٕنٛز۔ یہِ آواز شیرِ خدایہِ۔ یہِ آواز داد بوزُم یا شیر۔ پیش آمد، پیش آمد۔ وَن حظ، وَن حظ بیٚیہِ گۄڈٕ، وَن حظ بیٚیہِ، وَن حظ اَکہِ لَٹہِ بیٚیہِ۔ بہٕ دِمَے تیٚلہِ اَکھ آلوا۔ داد بوزُم یا شیر۔ پیش آمد۔ چھُکھ ژٕ مُشکِل کُشا۔ سخت مہمان۔ چھُکھ ژٕ مُشکِل کُشا، سخت مہمان۔ کٔمِس کٔمِس چھُ مُشکِل؟ تِم تہِ مُشکِل یِم لوٗکَن ہیٚکہِ وٲرِتھ۔ ؤنِو نا ژوٗرِ ژوٗرِ کوتاہَس۔ دِلہٕ مٔنٛزی دِیِو سُہ آلو شیرِ خۄدا۔ أمۍ چھُنہٕ کٲنٛسہِ ہُنٛد آلو آز تام رد کوٚرمُت کینٛہہ۔ أمۍ چھُنہٕ آز تام کانٛہہ نجفُک خٲلی کوٚرمُت کینٛہہ۔ چھُکھ ژٕ مُشکِل کُشا، سخت مہمان۔ چھُکھ ژٕ مُشکِل کُشا۔ چھُکھ ژٕ مُشکِل کُشا۔ سُے ہا وَنہِ یِتھ پٲٹھۍ ییٚمِس پٔزۍ پٲٹھۍ آسہِ مُشکِل۔ یِتھ پٲٹھۍ وَنہِ سُے، یَس پٔزۍ پٲٹھۍ آسہِ سخت۔ سخت مہمان۔ پیش آمٕتۍ۔ کُس ثنا؟ یا مولا۔ بھائیو، حالانکہ بڑی مشکلات برونٛہہ کنہِ امیر المومنینس۔ ییٚلہِ نہٕ یتھ مجلسس تہِ بوزِ، تیٚلہِ کر بوزِ شیرِ خدا؟ ییٚمے ؤری کر یا اللہ امیر المومنینس آستان نصیب۔ امام حسین آستان کرٮ۪س نصیب۔ چھُکھ ژٕ مُشکِل کُشا، سخت مہمان۔ ژےٚ سوا کس پنُن دود ونہٕ آدمہِ؟ مولا امیر المومنین کُس کیٛاہ دٔلیٖل؟ امام حسین پاک۔ وقت نماز چھُ قریب، وقت نماز چھُ قریب۔ سخت مہمات۔ چھُ سٲنِس، چھُ سٲنِس شہرس بادشاہ۔ زانان سرزمین عراقٕکۍ لوٗکھ، ییٚلہِ تِمن بادشاہ صدام ملعون اوس مولا علی سُنٛد دُشمن۔ یہِ زانان پتہٕ گژھِ ہا زیارتس کربلا، تٔمِس ٲسۍ أچھ کڑان۔ پتہٕ ٲسۍ لُکھ نیران بیٚیہِ۔ کیٛازِ؟ تُہۍ کیٛازِ گٔژھِو بیٚیہِ؟ دوٚپُن، کُنہِ دۄہ گژھِ اَکٕے أچھ۔ وُنہِ چھِ بیٛاکھ أچھ بحال۔ یہِ بیٛاکھ أچھ تہِ کرہون نذرانہٕ امام حسینس آستان۔ چھُ سٲنِس شہرس بادشاہ۔ مگر مضموٗن چھُ ہنا سخت۔ مےٚ تَگیا وَنُن، نہ تَگیا وَنُن، مگر تۄہہِ تَگِوٕ وَنُن پٔزۍ پٲٹھۍ امام سُنٛد ناو۔ ستم گارو، ستم گارو۔ چھُ دوست خداین رنجناوان۔ تٔمۍ ییٚلہِ بوٗز، بہٕ چھُس تُہُنٛد دوستدار یا مولا۔ تٔمۍ ژوٚٹ مےٚ نیٚچوِس سر۔ بٲیِس کٔرنم شانہٕ جُدا۔ بیٛاکھ تھوونم قید۔ بٲیِس کٔرنم شانہٕ جُدا۔ نیٚچوِس ژوٚٹنم سر۔ یا مولا، مےٚ روٗد نہٕ وۄنۍ کِہیٖنۍ۔ تَوے آس تُہٕنٛدِس خدمتس منٛز۔ مولا امیر المومنین یہِ حال بوزان، بیٚیہِ وَنہٕ اَکہِ لَٹہِ کیٛاہ؟ یا مولا، بٲیِس ژٔٹِم شانہٕ، بیٚیہِ وَنہٕ اَکہِ لَٹہِ کیٛاہ؟ یا مولا، بٲیِس ژٔٹِم بیٚیہِ شانہٕ ژٔٹِم۔ بیٚیہِ نیٚچوِس کوٚرنم سر جُدا، بٲیِس ژٔٹِم شانہٕ۔ یہِ بنوس جویہِ جویہِ اوٚش ہاران۔ مولا امیر المومنین۔ یہِ بنوس کربلا۔ کربلا۔ ممبرس پٮ۪ٹھ چھُ امیر المومنین باٹہٕ ژھٹان، باٹہٕ۔ کِتھ پٲٹھۍ چھُ مولا باٹہٕ ژھٹان؟ لوٗکن گوٚو احساس، اگر مولا یِتھے پٲٹھۍ باٹہٕ ژھٹہِ، ممبر پٮ۪ٹھ یِتھے پٲٹھۍ باٹہٕ دِژن، دیٖنُک پناہ، دیٖنُک پناہ۔ لوٗکن گوٚو احساس، اگر مولاہن یِتھے پٲٹھۍ دِژ باٹہٕ ممبرس پٮ۪ٹھ، دیٖنُک پناہ۔ زونُکھ ممبر پٮ۪ٹھ ؤستھ پیٚیہِ دیٖنُک۔ بہٕ وَنَس، یا مولا، تُہۍ کیٛازِ یِتھ پٲٹھۍ وَنان؟ بھاے، أمۍ ووٚن پَنُن بوے دود، أمۍ ووٚن پَنُن گوٚبرٕ سٕنٛز دَگ، تُہۍ کیٛازِ وَنان یا مولا؟ دوٚپُن، یُتھُے مولا میون حضرت عباس، میون علی اکبر، یُتھُے مولا پیش یم کربلا، کرنم گوٚبُر گوٚبرٕ فوجس۔ اصحابن دوٚپُس، یا مولا، چون گربار، سٲنۍ جوٲنی فدا چٲنِس وطنس، یا مولا۔ ودان میون ہیوٗ کس گژھِ میانہِ پٔتمہِ امیر المومنین سٕنٛدِ ناوٕ۔ کیٛاہ ونان شیرِ خدا؟ مےٚ تہِ دِنم نہٕ مزار مۄردنو، مےٚ تہِ دِنم۔ شیرِ خدا گوٚبرٕ دٲدِس۔ یہِ اوس تسلی امیر المومنینس۔ بہٕ کیٛاہ کرٕ پانو، مےٚ تہِ دِنم۔ پانو مےٚ تہِ دِنم۔ بدوٕنٮ۪ن عزادارن دِوان۔ بدل باقی امیر المومنین سٕنٛدِ ناوٕ۔ مےٚ تہِ دِنم نہٕ مزار مۄردنو۔ شیٖر خوارو۔ شۄنٛگٮ۪م حسین کُلۍ پھٔسِتھ۔ علی اکبر ہٮ۪تھ، علی اصغر ہٮ۪تھ، شۄنٛگٮ۪م حسین کُلۍ پھٔسِتھ ہٮ۪تھ۔ قبول کٔرِو سید۔ جسمس منٛز ترٛاوان، جسمس منٛز ژکان۔ مگر عزادارو، یاد پیوٚو امیر المومنین مسجد کوفس منٛز۔ امام حسین پوٚتُر۔ امام حسین پوٚتُر۔ مےٚ تَگہِ نہٕ وَنُن، مگر یقیٖن چھُم تۄہہِ تَگیو وَدُن سید شہداہَس۔ تۄہہِ تَگیو وَدُن امام حسین۔ امام حسین، جناب زہرا ہٲوِن چشمو تہٕ مقام۔ ییٚلہِ ووت شاندس پٮ۪ٹھ، اَتہِ کوٚر امام حسینن، دوٚپنس، یا کوکبا، ما کان اکثر عمرہ علی اکبر، چٲنۍ مثال چھِ تَمہِ گاشہِ تارکٕچ پٲٹھۍ، یُس سحرس چھُ گژھان نمودار، یا تہِ چھُ گژھان نمودار، نتہٕ چھُ یِتھ پٲٹھۍ گژھان غٲب۔ علی اکبر، چٲنۍ مثال۔ مےٚ ما وٕچھ چٲنۍ زندگی علی اکبر۔ کیٛازِ بہٕ اوسُے بیٚیہِ باقٕے۔ مےٚ ہسا سٲری ارمان تھٲوۍتھم علی اکبر جنوٗن۔ شاندس پٮ۪ٹھ ووتُس۔ علی اکبر چھُ اشارٕ کران پننِس سیٖنے مبارکس کُن۔ امام حسینن وٕچھ اکھ بوٚڑ بار نیزٕ۔ یہِ وٕچھُن پیوست گوٚمُت علی اکبرنِس۔ پیوست گوٚمُت علی اکبرنِس۔ امام حسینن کوٚڑ یہِ تیٖر، نٮ۪صٕف تیٖر درٛاو، نٮ۪صٕف تیٖر درٛاو۔ ییٚلہِ دوٚیمہِ لٹہِ امام حسینن پنُن دستِ نازنیٖن ترٛوو، وۄنۍ درٛاو نہٕ علی اکبرنہِ سیٖنہٕ منٛزٕ نٲزے۔